فرمووُکھ، ییٚمہِ ساتہٕ روزدر چھُ بیٚہوان افطارٕ وِزِ افطار کرنہِ، پتہٕ چھُنہ سُہ دسترخوانس پٮ۪ٹھ دعا کران افطارٕ وِزِ، فرمووُکھ، رۄب سٕنٛدِس عرشس تہٕ أمِس درمیان چھُنہٕ کانٛہہ پردٕ حٲیِل گژھان۔ اللہ اکبر۔ مگر تمہِ ساتہٕ کتہِ آسان روزدر؟ أڑۍ چھِ آسان ٹریفک جامس منٛز، چھا؟ أڑۍ چھِ آسان کیلہٕ اننہِ، أڑۍ آسان ہٮ۪نٛد وٮ۪نٛد اننہِ، أڑۍ چھِ آسان کھٔزٕر اننہِ، أڑۍ آسان آب ساران، زنان مٔڈۍ آسان بتس سۭتۍ آوُر، چھا؟ نہ حظ، نفس ما بیٚیہِ کنٹرول؟ ہاں، شیطانٕے چھُ بنٛد، مگر نفس چھُنہ یَلَے۔ سُہ دِیا دعا منٛگنہٕ تَمہِ ساتہٕ؟ حالانکہ تَمہِ ساتہٕ چھُ قبوٗلیتُک وقت۔ کیٛاہ چھُ؟ وۄنۍ دٔپِو تُہۍ، نہ حظ، اہل و عیال چھُنہ کھیٛاوناونُے۔ بِلکُل۔ مگر أکسٕے عملہِ کیٛازِ کرو أسۍ تھپھ؟ اہل و عیال کھیٛاوناوُن چھُنہ عمل، عبادت چھا؟ مگر مسلہٕ چھُ، اگر تَمہِ ساتہٕ دعا چھُ قبوٗل گژھان، أسۍ ہٮ۪کو نہ تقدیٖر بدلٲیِتھ۔ أسۍ کیٛازِ کرو نہٕ دۄنوٕنی عملن تھپھ؟ أسۍ کرو اتھ منٛز تھوڑا مینٹیننس۔ کیٛاہ؟ ٹایم ٹیبل بناوو۔ کیٛاہ بناوو؟ دِگر نٮ۪ماز پَر، یِم چیٖز اَنٕنۍ آسہِ نہٕ تِم اَن۔ وۄنۍ دَپَکھ ژٕ کیٛاہ حظ عیالَس دیُن؟ تیوٗت زیادٕ نہٕ کینٛہہ، تیوٗت کَم نہٕ کینٛہہ، درمیان تھاوو۔ کیٛاہ؟ اہل و عیال کھیٛاوناوُن مگر دوٗم دام سان، اَصٕل پٲٹھۍ۔ ہٮ۪نٛد وٮ۪نٛد کھنٛڈ اَن، کھٔزٕر رَژھا اَن، کیٛازِ ماہِ رمضانَس منٛز چھِ رِزقَس گژھان برکت۔ سٲری وَنان پَتہٕ عیٖذ پَتہٕ، دَپان برکت ٲس، پَیی اوس نہٕ کَتہِ چھُ یِوان تہٕ گژھان کوٚت، چھا؟ عیٖذ پَتہٕ چھُ بیٚیہِ ٹایم ٹیبل رِزقَس نہ۔ ماہِ رمضانَس منٛز چھُ یِوان وفوٗری رِزق دِنہٕ، اہل و عیال کھیٛاونٲیہُکھ۔ شیرن واجِنۍ یۄس آسہِ، یہِ کھیٛاونٲیہُن، اولاد کھیٛاونٲیہُکھ، بلکہِ بچن دِیِو تیوٗت افطارس تہٕ سحری غذا، یِم گژھن شوقہٕ سان روزٕ تھاونہِ۔ کیٛاہ گژھن؟ ژٕ چھُے اَسہِ دِوان سُے پیوٕ ہاکھ۔ سُہ چھُ دَپان، توبہ، توبہ۔ اورٕ نہٕ۔ بہٕ وَنہٕ نہٕ ہاکھ چھُنہٕ کھیوٚنُے۔ یہِ چھِ نعمت۔ ہاکھ کیٛاہ چھُ؟ پیوٕ ہاکھ کیٛازِ ووٚنُم؟ یہِ چھُ مےٚ ٹوٹھ۔ بہرحال، بہٕ چھُس دَپان، نَٹہِ پھوٚلہ تہِ دیُت۔ کیٛاہ دیُت؟ منٛزٕ اوٚن کۄکَر پوٗتا، منٛزٕ بَنوو یَکھٕنۍ۔ نہ حظ، نیامژٕ دِژ۔ کیٛاہ دِژ؟ تاکہِ بہٕ چھُسو دَپان، اولادَن اگر تۄہہِ باسان چھُ وٕنۍ چھَنہٕ یِمَن دیٖن زیادٕ پَے، کم از کم کھٮ۪ن چٮ۪نٕے دِیِو، خدمت کٔرِو، تَمہِ وِزِ یِمَن گژھِ باسُن کہِ روزدٔری منٛز چھُ عزت، گَرِکۍ تہِ چھِ قدٕر۔ تۄہہِ چھا سمجھ؟ افطارس دِیِو غذا، کیٛاہ دِیِو؟ نہ حظ، سحری دِیہُس غذا۔ کھیٛاونٲیہُن، چاونٲیہُن۔ کیٛاہ؟ مےٚ دوٚپ، ژٕ چھُکھ اَتھَس کَران یہِ ٹایم ووتا؟ اچھا۔ تیٚلہِ تھاو تَمہِ پَتہٕ، ییٚلہِ بہٕ دُعا کَرٕ، تَمہِ ساتہٕ تھٲوزِ۔ یہِ چھُ کھوژان۔ کھیٛاوناوَکھ، چاوناوَکھ، مگر اَتھ بَنٲیِو ٹایم ٹیبل۔ دِگرٕ پَتہٕ گژھ، تھاو دۄن دۄہَن سُم أنِتھ کیٛاہ کیٛاہ چھُے اَنُن۔ مگر أنۍزِ اعتدالَس منٛز، ہمساین ہُنٛد تھٲیزِ خیال۔ کیٛاہ تھٲیزِ؟ یہِ نہٕ پانہٕ آسہِ 30 نیامژٕ تھٲومٕژ دسترخوانَس پٮ۪ٹھ، ہمساے چھُ خٲلی ترٛیشہِ باپتھ افطار کران، تَتھ تھٲیزِ خیال۔ کیٛاہ تھٲیزِ؟ کیٛازِ؟ نٮ۪ماز ورٲے چھُنہٕ دیٖن، البتہ نٮ۪مازِ سۭتۍ سۭتۍ چھُ بیٚیہِ تہِ کینٛہہ دیٖن۔ چھا؟ اور بھی دکھ ہے زمانے میں محبت کے سوا، راحت اور بھی ہے وصل کی راحت کے سوا۔ مولانا روم رحمت اللہ علیہ، تِمو فرمو شاگردن، ؤنِو سا مےٚ بدتریٖن آواز کۄس چھِ؟ ہاں، بدتریٖن آواز۔ نہ حظ، اَڑیو شاگردو فرمو میوٗزک، گانا بجانا، بینڈ باجا۔ اَڑیو فرمو کھرٕ سٕنٛز آواز۔ اَڑیو شاگردو دیُت الگ جواب، اَڑیو الگ۔ کیٛازِ سوال کیٛاہ چھُ گوٚمُت؟ بدتریٖن آواز۔ پتہٕ فرمووُکھ مولانا رومن، ؤلِو سا بہٕ وَنہو بدتریٖن آواز کۄس چھِ۔ بدتریٖن آواز چھِ سۄ، ییٚمہِ ساتہٕ اکھ ہمسایہِ تُہُنٛد چھُ آسان ترٛیشہِ باپتھ ترسان، کھٮ۪ن چٮ۪ن باپتھ ترسان، پتہٕ چھُ أتھی آسان وفوٗری نیامژٕ بیٚیِس گرس دسترخوانس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ پتہٕ تِم کھٮ۪ن چٮ۪ن وِزِ چھِنہ بانہٕ والان، سُہ بانن چھَنہ سۄ ٹاسراے گژھان، سۄ چھِ یِمن غریٖبن فاقہٕ ہتٮ۪ن ہٕنٛدٮ۪ن کنن منٛز پٮ۪وان۔ فرموو، کائنات کی بدترین آواز ہے۔ ماہِ رمضانس منٛز تھاوو خیال۔ کیٛاہ تھاوو؟ کُنہِ ساتہٕ گوٚو کٲنٛسہِ غریٖبس، نیوٗس ہٮ۪نٛد وٮ۪نٛد۔ کیٛاہ نیوٗس؟ اگر تٔمِس عٲب باسہِ کہِ یہِ چھُ مےٚ دِوان یِہوٚے صدقہٕ خٲر، تَمہِ حسابہٕ دِتُس نہٕ کینٛہہ۔ منٛزٕ لوٚگ یِہوٚے گنٹہٕ کھنٛڈ، ہیوٚتُس گۄڈٕ پانس سۭتۍ کامہِ یورٕ، دوٚپُس چکرا وکرا دِمو، افطارس ہیوٚت پتہٕ، دوٚپُس تھوٚر بنٲے مےٚ ہٮ۪نٛد وٮ۪نٛد، وَلہٕ وۄنۍ دِمے بہٕ ژےٚ تہِ دوستی لحاظ۔ شک کوٚرُس نہٕ کینٛہہ۔ تۄہہِ چھا سمجھس یِوان؟ چھُنہ اَڑٮ۪ن بِچارٮ۪ن آسان مزاج، وہ بھوکے بھی مرتے ہیں لیکن آہ نہیں کرتے۔ ہاں، آہ نہیں کرتے۔ وۄنۍ ییٚلہِ أسۍ دِموٕے، أسۍ چھِ تَتھ میٖڈیا کران استعمال۔ کانٛہہ زَن نی، یوٚت ماہِ رمضانس چھُ زیادٕ، تُہۍ وٕچھزیو۔ کانٛہہ نِوان کٲنٛسہِ تھوڑا بہت کینٛہہ ہٮ۪نٛد وٮ۪نٛد ڈُل اکھ، کیٛاہ؟ یپٲرۍ آسان بیٛاکھ تُلان ویٖڈیو۔ نہ، نہ، نیکی کر دریا میں ڈال، نیکی کر۔ اَدٕ أسۍ چھِ نیکی کران، سمجھ چھا یِوان، أسۍ چھِ کۄلہِ پکناوان۔ کیٛاہ؟ أسۍ دَپان وٕچھِو سٲری۔ دٔریاوَس منٛز اگر کٕنۍ گژھِ، أتھۍ یِوان کَنہِ پھوٚل۔ ہاں؟ اَدٕ أسۍ چھِ کۄلہِ پکناوان۔ سۄ تہِ کۄس کۄلہِ؟ نہ حظ، یہِ کیٛاہ حظ؟ أڑ رژھا کۄل۔ أتھۍ منٛز پکناو، تَتھ منٛز یی سورُے أتھۍ، یی نا؟ أسۍ ییٚلہِ وۄنۍ خٲر کَروٕے کٲنٛسہِ، أسۍ چھِ میٖڈیاہَس کھالان۔ نہ، نہ، میٖڈیا تھاوو بنٛد۔ خٲر کٔرِو صرف پتہ ہو اللہ کو، کس کو؟ اللہ راضی ہو جائے۔ أنِو کھٮ۪ن چٮ۪ن، دسترخوان بِچھٲیِو، اوٚڑ گنٹہٕ برونٛٹھ تھٲیِو گرٕ منٛز کیٛاہ؟ دسترخوان بِچھٲیِتھ، تھٲیِو اَتھ پٮ۪ٹھ نیامژٕ تہٕ لٲگِو دُعا منٛگُن۔ سٲری بٲژ گژھن گۄڈٕ بِہِنۍ نٮ۪مازِ برونٛٹھ۔ نٮ۪مازِ برونٛٹھ چھُنہٕ آسان بَتہٕ شیرُن۔ بَتہٕ گوٚو تھاوُن، گرٕ واجنہِ تھٲیِن بَتہٕ رٔنِتھ دِگرَسٕے۔ کَر؟ بَتہٕ چھُنہٕ، سُہ تھٲیِو مۄکلٲیِتھ سورُے۔ کیٛازِ؟ یِم مرد وننو نہٕ زٕہٕے کہِ تُہۍ تہِ کٔرِو عبادت۔ یِم دَپن صرف سیُن گوٚو تیار، بَتہٕ گوٚو تیار۔ نہ، ہتا أمِس سٲدِو، گرٕ واجنہِ سٲدِو، بیٚنہِ سٲدِو، ماجہِ سٲدِو، سادُن گژھِ نا۔ پتہٕ کٔرِو کٲم، اوٚڑ گنٹہٕ برونٛٹھ کٔرِو سٲری بٲژ وضوٗ۔ کیٛاہ کٔرِو؟ نہ حظ، تُہۍ وٕچھِو تَتھ گرس کٕم رونقہٕ آسن، واللہ۔ نہ حظ، تَتھ وَسہِ نا بٮ۪مارِ۔ ییٚلہِ پانٛژھ بٲژ کَرن وضوٗ افطار برونٛٹھ، پتہٕ بِچھووُکھ اوٚڑ گنٹہٕ برونٛٹھ دسترخوان، پتہٕ ترٛٲیِکھ قبلس کُن۔ پتہٕ لوٚگ گرِ خاندارن دُعا منٛگُن، ہُم چھِ کران آمیٖن۔ کیٛاہ چھِ کران؟ یہاں تک کہ یپٲرۍ گوٚو کنن منٛز اللہ اکبر، اللہ اکبر۔ أڑِس گنٹس چھُ یِمو تقدیٖر ژھُنمُت بدلٲیِتھ۔ کیٛاہ؟ کیٛازِ رسول اکرم صلی اللہ علیہ وسلم فرمان، افطار وِزِ یُس دُعا گژھِ، سُہ چھُنہٕ رد گژھان۔ امیُک تھاوو خاص خیال۔ وۄنۍ دٔپِو تُہۍ، نہ حظ، ماہِ رمضانس کیٛاہ کرو زیادٕ پہن؟ رسول اکرم صلی اللہ علیہ وسلم فرمو، گۄنہن پٮ۪ٹھ کٔرِو توبہٕ ماہِ رمضانس زیادٕ۔ کیٛاہ کٔرِو؟ استغفار کٔرِو، جنت مٔنٛگِو زیادٕ، جہنم نِش مٔنٛگِو رۄبس زیادٕ نجات۔ دُعا منٛگو خاص کر کیٛاہ کیٛاہ؟ اللهم إني أسألك الجنة۔ یاد روزیا؟ تَلہٕ لَگہِ مےٚ سۭتۍ پٔرِو اَکہِ لَٹہِ۔ اللهم إني أسألك الجنة وأعوذ بك من النار۔ کیٛاہ؟ وأعوذ بك من النار۔ رۄبا، اَسہِ کر جنت عطا۔ رۄبا، اَسہِ دِ نجات جہنم کہِ نارٕ نِش۔ یہِ دُعا تھاوو کثرت سان۔ کیٛاہ تھاوو؟ کثرت سان۔ نبی صٲبو فرمو، بد دُعا کوٚر جبریٖلن، وال تٔمِس، افسوس تٔمِس، تُف تٔمِس، ییٚمۍ ماہِ رمضان لوٚب، ماہِ رمضان، پتہٕ توٚگُس نہٕ مغفرت کرناوُن۔ یعنی یُتھ فرسٹ ماہِ رمضان اوس، عیٖذ دۄہ تہِ اوس تیُتھُے ژھوٚرُے۔ تۄہہِ چھا سمجھس یِوان؟ ماہِ رمضان نہ حظ، یہِ چھُ آفر رۄب سُنٛد۔ کیٛاہ چھُ؟ آفر۔ اس لیے کرو یتھ عبادت۔ تراویح پرو مکمل۔ کیٛاہ پرو؟ مکمل۔ تراویح پرو مکمل۔ روزٕ تھاوو پابندی سان۔ کیٛاہ تھاوو؟ غلط فون کرو بند، غلط وٕچھُن کرو بند، رشوت کرو بند، حرام کرو بند، نشہٕ کرو بند۔ سمجھ چھا یِوان؟ یکجو گژھو، توبہٕ کرو۔ أسۍ کرو ارادٕ کہِ مسمم ماہِ رمضانس منٛز انشاءاللہ کرناو بہٕ تمام گۄناہ کیٛاہ؟ انشاءاللہ۔ سٲری کرو توبہٕ انشاءاللہ۔ وۄنۍ چھُنہ ماہِ رمضانس أسۍ توبہٕ کرنُے، وٕنکیٚسٕے تھاوو أسۍ کٔرِتھ۔ ہاں؟ تُلِو سا اَتھ تھوٚد، کٔرِو سا وعدٕ۔ أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ أسۍ چھِ گوٲہی دِوان، اللہ تعالیٰ چھُ سون معبوٗدِ برحق، حضرت محمد صلی اللہ علیہ وسلم رۄب سٕنٛدۍ بندٕ، ٲخری رسول۔ أسۍ چھِ توبہٕ کران شرکس، کفرس، بدعتن، غلط تعلقاتن، غلط نظرِ، حرام کھٮ۪نس۔ یا اللہ، سون توبہٕ تھاو قبوٗل۔